نتہٕ چھتھ گیسس پٮ۪ٹھ زٲلمٕژ۔ نارے سواگت، ویلکم، ہوننگ چھُسے ییٚتھۍ چینلن منٛز۔ از وٕچھو أسۍ تِم نفر یِم ویڈیوون پٮ۪ٹھ چھِ تِژھ حرکت کران زن چھُ یِمو آسان چرس کھیوٚمُت۔ یِم چھِ یژھان مے گژھن لوٗکھ ونٕنۍ، میں پاگل ہوں، میں پاگل ہوں۔ ژےٚ وٕچھی ییٚمِس کُن زن چھکھ بازرس منٛز کیل مٲنٛڈمٕژ۔ ٲس چھُے تیوٗتاہ بوٚڑ، گۄگجہِ ترٛکھ واتی اتھ ٲسس منٛز، زن چھِ گٲو سٔت ژاپان۔ بُتھِس چھُ أمۍ یہِ شکل بنٲومٕژ، زن چھُکھ کوٚرمُت پانٛژو پورو پٮ۪ٹھ گُہہ۔ ییٚمِس أکِس روٗد نہٕ ہٮ۪س کِہیٖنۍ، یُتھُے ییٚمۍ أکۍ پھکھ ترٛوو، أمۍ دیُت نظر، أمِس ما آو مُشُک۔ أمۍ کوٚر زورٕ کنٹرول، نتہٕ آسہِ ہا أمِس مِرگی لاریمٕژ۔ کیا درد ہے تیری آواز میں چھورے۔ اے بابا لعنت ژھٕنۍ بابا خدا۔ ییٚمِس کُن وٕچھِتھ چھُ باسان، یِم جنگلی بلاے تہِ ہیٚکن انسان بٔنِتھ۔ یہ کیا ہے؟ یِم حرکت وٕچھِتھ چھُ مےٚ باسان، ژےٚ ما چھُ داندٕ سٕنٛز نظر لٔجمٕژ۔ موتیَس تہِ ژوٚل پھکلد ٲسہٕ منٛز نیٖرِتھ۔ اس سجن کو کیا تکلیف ہے بھائی؟ کیا تکلیف ہے ان کو؟ وۄنۍ گوٚو یہِ نوتوان، یہِ لایٹ کھٮ۪تھ کیٛاہ چھُ ژےٚ یژھان ثٲبت کرُن؟ لایٹ کھٮ۪تھ چھُ یہِ دِوان نظر اورٕ یور، کیٛازِ کہِ وۄنۍ کڑِ یہِ لایٹ بدل گلی کِنۍ۔ معاف کرنا، میں غصے میں ادھر ادھر نکل جاتا ہوں۔ وۄنۍ گٔے یہِ چاینیز کۄکٕر، زوٚوٕ تہِ آسان أمِس دۄیہِ خٲر کران، أمۍ کۭژاہ بٔڑ بلڈنگ چھِ اَسہِ تھٲومٕژ۔ زن چھِ چاینیز کۄکٕر رٲومٕژ کٲشرِس، وۄنۍ چھِ یہِ چاینیز کۄکٕر آلو کران۔ زن چھُ کیلس دٮ۪ل تُلمُت تہٕ کیل چھِ درٛامٕژ خراب۔ ژےٚ چھُ بیکل مہرِنۍ وٕچھمٕژ؟ وٕچھی تیٚلہِ، دنٛدن چھِس 1 میٖٹر بَرِ، یہِ آسی مستس کنگوٗ دنٛدو سۭتۍ والان۔ اتھ پلیٹس کُن کیٛاہ چھُ ژےٚ ہاوان؟ چانہِ حرکت وٕچھِتھ چھُ باسان ژےٚ چھے عقل أتھۍ پلیٹس منٛز گٔمٕژ، نتہٕ چھتھ گیسس پٮ۪ٹھ زٲلمٕژ۔ میانہِ ویڈیو آو پسند تیٚلہِ کٔرِو لایک، شیئر، بیٚیہِ کٔرِو سپورٹ یتھ چینلہِ یتھ ناو چھُ کٲشُر یوٗٹیوٗب۔